نحمد ونصلي على رسوله الكريم أما بعد فقد قال الله تبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون آمنت بالله صدق الله المولانا العظيم وبلغنا رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين وقال نبي صلى الله تعالى عليه وسلم لكل شيء سقالة وسقالة القلب لا إله إلا الله معزز سامعین حضرات و ناظرین السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ پروردگار عالمین قرآن کریم اسمز فرماون یا ایہا الذین آمنو ای ایمان والو کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون تہی پیٹھ تہ آئی روز تتھے پٹ فرض کرن ات پٹ تہی برٛونٛٹھ مٮ۪ن لوٗکَن پٮ۪ٹھ روز فرض آیہِ کَرنہٕ یعنی اَسہِ برٛونٛٹھ تہِ ٲسۍ لوٗکھ یِمَن پٮ۪ٹھ یِم روز فرض آسہٕ آمژٕ کَرنہٕ لیکِن پَروَردِگارِ عالمیٖن چھُ مقصدے یا مقصوٗدِ سیام بیان کَران مےٚ ہَسا ؤنۍ تٔمۍ اَمہِ موٗجوٗب لعلکم تتقون تاکہِ تُہۍ بٔنِو پرہیزگار مقصد چھُ پَروَردِگارِ عالمیٖن بیان کَران لعلکم تتقون تاکہِ تُہۍ بٔنِو تقوا شُعار تقوا گُزار پرہیزگار گویا کہِ روزَن ہُنٛد مقصد اگر نہٕ اَسہِ حٲصِل توٚگ کَرُن کینٛہہ روزَن ہُنٛد مُدا تہٕ مقصد اگر نہٕ اَسہِ حٲصِل توٚگ کَرُن کینٛہہ تیٚلہِ چھِ روزٕ تھاونہِ بیکار تیٚلہِ چھُ اِنسان سُنٛد روزدَر روزُن بیکار تیٚلہِ چھُنہٕ حٲصِل فٲیدٕ کِہیٖنۍ یَتھ مُتعلِق رسولِ کاینات صلی اللہ علیہ وسلمو فرمو کم مِن سیام یا سایمُن کۭتیٛاہ چھِ تِم روزدار کۭتیٛاہ چھِ تِم روزدار روزَن وٲلۍ یِمَن نہٕ سِوایہِ فاقہٕ وَرٲے کِہیٖنۍ تہِ چھُ حٲصِل تہِ کیٛاہ مطلب گوٚو یعنی رسولِ رحمت صلی اللہ علیہ وسلمو فرمو ژےٚ ہسا آسَے واریاہ نعمژ برونٛٹھ کَنۍ ژےٚ ہسا کَرٮ۪تھ یِم اٮ۪وایِڈ ژےٚ ہسا وٕچھُتھ نہٕ یِمَن کُن کینٛہہ ژےٚ ہسا کٔرٕتھ پَروَردِگاری عالمی سٕنٛز خوشنٲدی ہِنٛدِ خٲطرٕ کَنٹرول پنٛنِس نفسَس پٮ۪ٹھ ژےٚ نہ سا وٕچھُتھ نہٕ یِمَن نعمتَن کُن کینٛہہ ژٕ ہسا روٗدُکھ روزدار لیکِن یُس ژےٚ مقصد اوسُے سُہ گوٚو نہٕ حٲصِل کینٛہہ یعنی اَتھ منٛز گژھِ اِنسان سُنٛد ظٲہری یوت روزدار روزُن کینٛہہ بٲتِن تہِ گژھِ اِنسان سُنٛد روزدار روزُن چشمہٕ تہِ گژھن روزدار روزنہِ یعنی چشمہٕ گژھن نہٕ غلط وٕچھنہِ کینٛہہ مقصوٗد چھُ یِہوٚے مقصد چھُ یِہوٚے روزُن ہُنٛد مقصد چھُ یِہوٚے چھُ وسیٖل اَکھ پَروَردِگارِ عالمیٖن پرٛاسٮ۪س اَکھ پَروَردِگارِ عالمیٖن اَسہِ پرٛووایڈ کَران مُسلمانَن کہِ یہِ ہَسا چھُے وسیٖل یہِ ہَسا چھُے ذٔریعہِ ژےٚ مٔنزِل حٲصِل کَرنہٕ خٲطرٕ تقوا شُعار بَناونہٕ خٲطرٕ پرہیزگار بَناونہٕ خٲطرٕ اِسلیے چٲنۍ کَن تہِ گژھن روزدار روزٕنۍ چون دِل تہِ گژھِ روزدار روزُن کیٛازِ اِنَّ السَّمٰا وَالْبَصَرَ وَالْفُؤَادٰ كُلُّ أُولَٰئِكَ كَانَ عَنْهُ مَسْئُولًا یِمَن کَرِ پِرٛژھگٲر پَروَردِگارِ عالمیٖن یِم چشمہٕ گژھن روزدار روزنہِ یِم گژھن نہٕ غلط نِگٲہی کَرٕنۍ کینٛہہ یہِ زُبان گژھِ روزدار روزٕنۍ یہِ گژھِ نہٕ غلط کلٲمی کَرٕنۍ کینٛہہ کَن گژھن روزدار روزٕنۍ أسۍ روزو روزدار لیکِن غلط رِکاڈ ہٮ۪کو کَنو کِنۍ بوٗزِتھ یہِ مقصد اِس سے حاصِل نہیں ہوگا اِسلیے یِمہٕ روزدار آسَن اگر نہٕ یِمَن مقصد توٚگ حٲصِل کَرُن کینٛہہ مُدا توٚگ حٲصِل کَرُن کینٛہہ تیٚلہِ چھُ یِہُنٛد روزدار روزُن بے فٲیدٕ اِسلیے روزدٲری چھِ یِہوٚے روز مقصوٗدِ رمضان چھُ مقصوٗدِ سیام چھُ یِہوٚے زِ اِنسان گژھِ اَمہِ روزو سۭتۍ حٲصِل کَرُن زِ یہِ گوٚژھ حسدٕ نِش تہِ دوٗر روزُن بُغزو نِش تہِ دوٗر روزُن لالچہِ نِش تہِ دوٗر روزُن أمِس منٛز گوٚژھ نرم گُفتار یُن أمِس گوٚژھُن نرم کِردار یُن تَوَے ووٚن اِبراہیٖم اعلیٰ نبیٖن علیہ صلاتُ و تسلیٖمو پَروَردِگارِ عالمیٖنَس یا ربی کیف ارنی کیف تُہی الموتٰ اے پَروَردِگارِ عالمیٖن مےٚ ہاوَکھ نہ مےٚ وَنَکھ نہ کِتھ پٲٹھۍ چھُکھ ژٕ یِمَن مُردَن زِنٛدٕ کَران پَروَردِگارِ عالمیٖن فرماوَن اے اِبراہیٖم کیٛاہ ژےٚ چھُے نہٕ اَتھ پٮ۪ٹھ ایٖمان کینٛہہ کیٛاہ ژےٚ چھُے نہٕ اَتھ پٮ۪ٹھ یقیٖن کینٛہہ زِ چونُے پَروَردِگارِ عالمیٖن چھُ مُردَن زِنٛدٕ کَران اِبراہیٖم علیٰ نبیٖن علیہ صلاتُ و تسلیٖمو فرمو اہن حظ پَروَردِگارِ عالمیٖن مےٚ چھُ یقیٖن
مگر مےٚ گژھِ ہا مطمعین گژھٕ ہا بہٕ، مےٚ گژھِ ہا یقیٖن حٲصِل، مےٚ گژھِ ہا اَصٕل پٲٹھۍ خوشنٔدی گژھِ ہا، بہٕ وٕچھ ہا پنٛنیو چشمو یہِ جلوٕ، بہٕ وٕچھ ہا پنٛنیو چشمو یہِ جلوٕ ژٕ کِتھ پٲٹھۍ چھَکھ مردٕ زِندٕ کَران۔ پروردِگاری عالمیٖن فرماوُن آے اِبراہیٖم اَنکھ ژٕ ژور جانوَر، یِمنٕے کَر ذبح اور اَمہِ پَتہٕ ترٛاوُکھ یِم پہاڑَن پٮ۪ٹھ قیٖمہٕ بَنٲیِتھ، یِمنٕے ہُنٛد قیٖمہٕ کَر، پَتہٕ کٔرزٮ۪کھ آلو، اَکہِ اَکہِ بُلٲیزٮ۪کھ یِم جانوَر، بہٕ ہاوَے پَنُن یہِ جلوٕ۔ پیغمبرَن چھُ آسان پَتہ یہِ چھُ خلیٖل، یِمَن چھِ پَتہ آسان پروردِگاری عالمیٖنٕے چھُ موت و حیاتی دِنہٕ وول، لیکِن دَرس چھُ آسان اِنسانَن خٲطرٕ، دَرس چھُ آسان مومِنیٖنَن خٲطرٕ، دَرس چھُ آسان اُمَت کہِ خٲطرٕ۔ اَمہِ پَتہٕ اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والتسلیم ژور جانوَر اَنان، یَتھ منٛز اَکھ جانوَر چھِ کۄکُر یَتھ وَنان أسۍ کٲشِر پٲٹھۍ چھِ، دوٚیِم جانوَر چھُ مور اَنان، ترٛیٚیِم جانوَر چھُ گرٛد اَنان، ژوٗرِم جانوَر چھُ اَنان کوتُر۔ اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والسلام یِمَن کَران مانوٗس پانَس کُن، یِمَن کَران حٲل پانَس سۭتۍ، ییٚمہِ ساتہٕ تہِ پَتہٕ یِمَن یہِ آلو کَرِ ہا، اَمہِ پَتہٕ ٲسۍ یِم دورے یِوان، یہِ اوس وَنان یا اَیوٗہا دیٖگ اَے کۄکُر تعال وَلسا مےٚ نِش، یہِ اوس یِوان، یہِ کَرِ ہا یا اَیوٗہا نصر اَے گرٛد وَلہٕ، یہِ اوس یِوان، یا اَیوٗہا تاوُس یا اَیوٗہا تایُر، یِم ٲسۍ یِوان، دَپان یُتھُے یِمَن حٲل کٔر اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والتسلیمو، اَمہِ پَتہٕ پروردِگاری عالمیٖن سٕنٛدِ حُکمہٕ مُطٲبِق یہِ ذبح کَران یِمَن جانوَرَن، ژۄنوٕنی جانوَرَن، اور اَمہِ پَتہٕ قیٖمہٕ بَناوان پہاڑَن پٮ۪ٹھ ترٛاوان، پہاڑَن پٮ۪ٹھ ترٛٲیِتھ اَمہِ پَتہٕ چھُکھ آلو کَران، دَپان یِم آے دوران دوران یِم جانوَر، زِندٕ گٔے پروردِگاری عالمیٖن سٕنٛدِ حُکمہٕ سۭتۍ۔ پروردِگاری عالمیٖنَن ہوو یہِ جلوٕ اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والتسلیمَس، لیکِن مقصد کیٛاہ چھُ اَتھ منٛز؟ مقصد تہٕ مُدا چھُ عٲرِف فرماوان اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والسلامو کیٛازِ أنۍ یِمَے ژور جانوَر۔ دَراصل ہَسا چھِ یِم ژور جانوَر بُرٕ خصلتَن ہٕنٛدۍ شُکار، مور ہَسا چھِ اَکہِ بُرٕ خصلتُک شُکار زِ یہِ چھُ وَنان مےٚ ہیوٗ خوٗبصوٗرت چھُنہٕ کانٛہہ، أمِس منٛز چھُ یہِ گُمَڈ یِوان، یہِ تکبُر یِوان۔ بیٛاکھ ہَسا چھِ کوتُر، أمِس منٛز تہِ ہَسا چھِ اَکھ گُمَڈ یِوان، یہِ ہَسا چھِ دَپان مےٚ ہیوٗ چھُنہٕ تھوٚد پرواز کَرَن وول کانٛہہ، مےٚ ہیوٗ تھوٚد تہٕ بوٚڑ چھُنہٕ کانٛہہ۔ بیٛاکھ چھُ یہِ گرٛد، یہِ گرٛد تہِ ہَسا چھِ اَکہِ بُرٕ خصلتُک شُکار، أمِس منٛز چھِ لالٕچ آسان زیادٕ۔ بیٛاکھ ہَسا چھِ یہِ کۄکُر، أمِس منٛز تہِ ہَسا چھِ اَکھ شہوتِ غلبہٕ آسان، أمِس منٛز تہِ چھُ یہِ بُرٕ خصلت۔ دَراصل عٲرِف فرماوان اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والتسلیمو کیٛازِ کٔرۍ یِمَے ژور جانوَر جمع اور اَمہِ پَتہٕ کٔرِن ذبح، یعنی کہِ اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والتسلیم ہیٚچھناوان زِ یِم ژور خصلت ہا چھِ اِنسانہٕ ژےٚ منٛز تہِ موٗجوٗد، ژےٚ منٛز تہِ چھُ تکبُر، ژےٚ منٛز تہِ چھُ گُمَڈ، ژےٚ منٛز تہِ چھِ لالٕچ، ژےٚ منٛز تہِ چھِ شہوت، ژےٚ منٛز تہِ چھُ یہِ تکبُر خوٗبصوٗرتی ہُنٛد زِ مےٚ ہیوٗ خوٗبصوٗرت چھُنہٕ کٕہٕنۍ، ژےٚ منٛز تہِ چھُ یہِ لالٕچ۔ اللہُ اکبر کبیٖرا الحمدُاللہ کثیٖرا سُبحان اللہ بُکرتم و اسیٖلا۔ اِبراہیٖم علیٰ نبیٖنا علیہ الصلوۃ والتسلیم یِمنٕے جانوَرَن، یِمنٕے خصلتَن ذبح کَران، عٲرِف فرماوان اے اِنسانہٕ ژٕ یُتھُے یِمَن خصلتَن ذبح کَرَکھ ژےٚ میلی جلوَے پروردِگاری عالمیٖن، ژٕ چھُکھ کامیاب تہٕ کامران۔ اے اِنسان ژٕ اگر خوٗبصوٗرت چھُکھ شُکُر کَر پروردِگاری عالمیٖنَس کُن، یِم وَن بہٕ چھُس خوٗبصوٗرت مےٚ ہیوٗ چھُنہٕ کانٛہہ، نہ نرمی کَر پنٛنِس پانَس منٛز، پرہیزگار بَن، تقوا شعار بَن۔ مقصوٗدِ سیام چھُ یِہوٚے، یہِ چھُ ہیٚچھناوان اَسہِ منٛز، یہِ چھُ اَسہِ تزکیے نفس، اَتھ پٮ۪ٹھ نفسَس پٮ۪ٹھ قابوٗ کَرناوان، اَسہِ گژھن یِم چشمہٕ تہِ پاک تہٕ صاف آسٕنۍ، یہِ زُبان تہِ گژھِ آسٕنۍ پاک و صاف، اَسہِ منٛز گژھن تِم انداز یِنۍ یَتھ رٲزۍ گژھِ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ پروردِگاری عالمیٖن ہُنٛد پروردِگاری عالمیٖنہ اَسہِ دِ حقیٖقی مانن منٛز مقصوٗدِ سیام ترنُک توفیٖق۔ پروردِگاری عالمیٖنہ حاضریٖنَن ناظریٖنَن سامعیٖنَن پروردِگاری عالمیٖنہ ماہِ رمضان کہِ برکت، ماہِ رمضان کہِ مغفرت۔ پروردِگاری عالمیٖنہ سارنٕے گُنہ گارَن کَر مغفرت۔ وآخر دعوانا ان الحمدللہ رب العالمین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔